پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارتن ہرگاہ 27 اکتوبر 1947 منٛز تقسیٖمِ ہند کٮ۪ن اصوٗلن تہٕ کٲشرِ عوام چہِ مرضی برخلاف مقبوضہٕ جوٚم تہٕ کٔشیٖرِ پٮ۪ٹھ جبری فوجی قبضہٕ کوٚر۔ مگر بھارتہٕ کہِ ناجٲیز قبضہٕ باوجوٗد ٲسۍ نہٕ واریاہ بھارتی قانوٗن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ سپدِتھ ہٮ۪کان، تِکیازِ دفعہ 307 کِنۍ ییٚتہِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ مابٲقی بھارتی ریاستو نِش الگ خصوٗصی ٲیٖنی حیثیت حٲصِل ٲس، تتہِ ٲس 35A کِنۍ کٲشرٮ۪ن ہٕنٛدٮ۪ن شہری حقوٗقن تہِ تحفظ دِنہٕ آمُت۔ مودی حکوٗمتن ییٚلہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدام کِنۍ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز خصوٗصی ٲیٖنی حیثیت تہٕ 35A ختم کوٚر، تَمہِ ساتہٕ آو بظٲہِر یہِ اپُز تہٕ بے بُنیاد دعویٰ کرنہٕ زِ امہِ غٲر معموٗلی اقدامُک مُدعا تہٕ مقصد چھِ کٲشرٮ۪ن ہٕنٛز سیٲسی، معٲشی تہٕ سمٲجی فلاح و بہبود۔ مگر حقیٖقت تہٕ پزر چھِ یہِ زِ مودی حکوٗمتہٕ کہِ 5 اگست کہِ اقدامُک اصل مقصد اوس تِم بھارتی سامرٲجی قانوٗن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز نٲفذ کرٕنۍ، یِہنٛدِ ذٔریعہٕ نہ صرف مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز مُسلِم اکثریتی شناخت تہٕ کٲشرٮ۪ن ہٕنٛز بھارتہٕ نِش الگ قومی پہچان ختم کرٕنۍ چھِ، بلکہِ کٲشِرۍ سیٲسی، معٲشی تہٕ سمٲجی لحاظ تہِ بھارتٕکۍ دستِ نگر بناوٕنۍ چھِ۔ یِہوٚے وجہ چھُ زِ 5 اگست کہِ اقدام پتہٕ آو جموں کشمیر ری آرگنائزیشن ایکٹ نٲفذ کٔرِتھ گۄڈٕ نَیہِ بھارتی ڈومیسائل قانوٗن کہِ ذٔریعہٕ لچھِ بٔدٮ۪ن بھارتی ہٕنٛدٮ۪ن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز شہریت دِنہٕ، ییٚلہِ زن ڈیلمیٹیشن کمیشن کہِ ذٔریعہٕ نَیہِ سرٕ سیٲسی حلقہٕ بندی کٔرِتھ جوٚمہِ کٮ۪ن ہندو اکثریتی علاقن زیادٕ کھۄتہٕ زیادٕ سیٲسی نُمٲیندگی دِنہٕ پتہٕ وۄنۍ نوٚو لینڈ گرانٹ قانوٗن سنہٕ 2022 تہِ نٲفذ کرنہٕ آو۔ امہِ نَیہِ لینڈ گرانٹ قانوٗن کہِ نفاذ پتہٕ یی غٲر ریاستی باشندن تہٕ بھارتہٕ چٮ۪ن بجن بجن کمپنین تہٕ تجارتی ادارن مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز زٔمیٖن الاٹ کٔرِتھ کٲشِرۍ نہ صرف معٲشی لحاظ بدحٲلی ہٕنٛدۍ شکار بناونہٕ، بلکہِ مقبوضہٕ جوٚم تہٕ کٔشیٖر یی عملاً بھارتٕچہِ أکِس کالونی منٛز تہِ تبدیٖل کرنہٕ۔ کٲشِرۍ ہرگاہ مودی حکوٗمتٕکۍ یِم یچھ تہٕ سامرٲجی حربہٕ ناکام بناونہٕ حوالہٕ پُرعزم چھِ، تاہم عالمی برادری تہٕ خاص کر اقوام متحدس پزِ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیٖل کرنہٕ کٮ۪ن بھارتی اقداماتن روٚٹ کرنہٕ حوالہٕ فی الفور پنُن مؤثر تہٕ عملی کردار ادا کرُن۔